فرماوان، ستھ بٔڑۍ گۄناہ یِم زن أکِس انسانس چھِ ہلاک کرن وٲلۍ۔ ستھ مۄکلن نہٕ کینٛہہ، مختصر کرٕ بہٕ کینٛژن گۄناہن متعلق۔ ییٚلہِ یہِ تہِ پوٚر وعظ رسول اللہ صلی اللہ علیہ وسلم، اجتنبوا السبع الموبقات، اجتنبوا السبع الموبقات۔ اجتنب گوٚو بچِو، بچٲیِو پنُن پان ستو ہلاک کرن والیو گۄناہو نِش۔ ییٚلہِ یہِ وعظ پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ بوٗز صحابو، قیل یا رسول اللہ صلی اللہ علیہ وسلم، وما ہن؟ یا رسول اللہ صلی اللہ علیہ وسلم، یِم کم حض ستھ ہلاک کرن وٲلۍ گۄناہ؟ ژیر پٔرِکھ مسلمان بوزن۔ فرمووُکھ گۄڈنیُک، الشرک باللہ۔ وارٕ کٔرۍزیو غور، لڑایہِ تہٕ جھگڑٕ بغٲر۔ گۄڈنیُک بوٚڑ گۄناہ یُس ہلاک کرِ، یُس اتھ پٮ۪ٹھ گُزرِ تٔمِس جہنم، یُس اتھ پٮ۪ٹھ گُزرِ تٔمِس سزا۔ رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ ییٚلہِ ییٚتہِ شرک چھِ بیان کران، یکدم چھِ مسلمان دپان، اسہِ کٔرٕکھ مخالفت۔ اسہِ چھِ تربیت غلط، اسہِ چھِ تعلیٖم غلط، اسہِ چھِ نسخہٕ غلط۔ ییٚلہِ شرک چھُ کران مولوی بیان، واریاہ مسلمان چھِ نمازٕے تراوان اتھ مسجدِ منٛز پرٕنۍ۔ دپان، اتہِ حض چھُ یِوان وننہٕ توحید، اتہِ چھُ یِوان شرکس مخالفت کرنہٕ۔ ہتہ میانہِ گوٚبرا، ہتہ میانہِ مسلمان بایا، رۄبن فرموو پانہٕ أتھۍ سورہ حجس منٛز، یۄس مےٚ وُنۍ آیت پٔر اکھ، تٔتھۍ سورہ حجس منٛز رۄب فرماوان، حنفاء للہ، یکروہا بٔنۍ زِ رۄب سٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ غیر مشرکین بہ، یِتھ نا رۄبس شرکود کرکھ۔ ژیرٕ پٔرۍ کہِ مسلمانہ، کُٹہار کہِ مسلمانہ، حنفاء، حنیف بٔنۍ زِ، یکرویی ہُنٛد کردار پیش کرن وول بٔنۍ زِ، أکِس متعلق بٔنۍ زِ عبادتُک کردار پیش کرن وول، أکِس متعلق تھٲوزِ پننِس دِلس منٛز وۄمید پیش کرن وول۔ اکھ للنٲوزٮ۪ن، اکھ رٔٹزٮ۪ن۔ یتھ ونن وٲلۍ ووٚن، دوٚپُن، دِل کُنُے چھُم کُنُے روٚٹُم دِلبر، چھُس نہٕ در در گداے ہر جایہِ، چھُس نہٕ در در گداے ہر جایہِ۔ حنفاء، یتھ مولوی صٲبن ووٚن، دوٚپُن، حنیفی ملتس پٮ۪ٹھ واس، لوٗکن پرتون بہٕ چھُس حنفی۔ چٲنِس ناوس چھِ أسۍ احترام کران، رۄب چھُ گواہ۔ ابو حنیفہ رحمت اللہ علیہ چھُ سون امام۔ سٲری پٔرِو رحمت اللہ۔ کیازِ سُہ اوس تیوٗت توحیدس اندر پختہٕ۔ میانہِ مسلمان بایا، ییٚلہِ کمپیرزن کرکھ امام شافعیس تہٕ امام ابو حنیفہ رحمت اللہ علیہ، دۄشوے چھِ معتبر امام۔ امام شافعیس پرٛژھُکھ رحمت اللہ علیہ، ییٚلہِ مرگُزار کِنۍ گُزرِ کانٛہہ مسلمان، کیٛاہ سُہ ہیٚکہِ اتھٕ تھوٚد تُلِتھ دعا کٔرِتھ؟ امام شافعین دوٚپ، دُعہُک انتہا چھُ اتھٕ تھوٚد تُلُن، کینٛہہ چھُنہٕ پرواے۔ امام ابو حنیفہ رحمت اللہ علیہ دوٚپُکھ، ییٚلہِ مرگُزار کِنۍ گُزرِ کانٛہہ مسلمان، سُہ ہیٚکہِ اتھٕ تھوٚد تُلِتھ دعا کٔرِتھ؟ دوٚپُن، نہ، میون چھُس فتوا، اتھٕ تُلزِ نہٕ تھوٚد مرگُزارس نِش۔ دوٚپہس، کیازِ؟ دوٚپنکھ، مےٚ دوٚپ امہِ موٗجوٗب یہِ فتوا، یُس أمِس وٕچھن وول آسہِ، یُس أمِس نظر تھاون وول آسہِ، تٔمۍ سٕنٛدِس اعتقادس گوٚژھ نہٕ بِگاڑ گژھُن، سُہ گوٚژھ نہٕ دپُن، یہِ چھُ قبرِ وٲلِس منٛگان۔ سُہ گوٚژھ نہٕ دپُن، یہِ چھُ کٔمِس منٛگان؟ ابو حنیفہ رحمت اللہ علیہ دوٚپ، یُس دُعاہس منٛز چھُ ونان، بحقِ فلاں، بحقِ فلاں، بحقِ فلاں، سُہ چھُ کران حرام عمل۔ رۄبن کوٚروٕ نہٕ کٕہٕنۍ پانس تہٕ بندس درمیان دار برداشت۔ کتھ چھا فکرِ تران؟ ابو حنیفہ دپان، ییٚلہِ بندس آسہِ دعا منٛگُن رۄب سٕنٛدِ دربار، فون کٔرِوا تُہۍ بنٛد؟ کتہِ کوٚروٕ؟ تُہۍ چھِوا مانن وٲلۍ؟ یہِ چھا قوم مانن وول؟ اللہ تعالیٰ چھُ بہتر زانان۔ کٲنٛسے کوٚر نہٕ۔ مگر عزیزو، مانن ٲسۍزیو زِٹھٮ۪ن ہُنٛد۔ فرمووُکھ، ییٚلہِ بندٕ چھُ دُعا منٛگان، ابو حنیفہ رحمۃ اللہ علیہ چھُس دپان، یتھ نہٕ دُعاہس درمیان بیٚیہِ کانٛہہ نِہن منٛد، رۄبن کوٚرُے نہٕ پانس تہٕ بندس درمیان درمیان دار برداش۔ اوے ووٚنُس مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، حنیفی ملتس پٮ۪ٹھ واز لوٗکن پرتوان، بہٕ چھُس حنفی۔ حنیفی ملتس پٮ۪ٹھ واز لوٗکن پرتوان، بہٕ چھُس حنفی۔ مگر تیٚلہِ سیرت ابو نعمان حٲصِل کر۔ بیٚیہِ یہِ اوراد فتحیات فتوح الغیب، یہِ اوراد فتحیات فتوح الغیب، سبق از شاہ جیلان و شہ ہمدان حٲصِل کر۔ سبق از شاہ جیلان و شہ ہمدان حٲصِل کر۔ تِمو کیٛاہ ووٚنُے پننٮ۪ن گوٚبرن؟ تِمو کیٛاہ ووٚنُے پننٮ۪ن مُریٖدن؟ شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ۔ تٔمِس ٲسۍ 51 اولاد۔ کٔژ اولاد؟ نکاح ٲسِس ژور۔ نکاح کٔژ ٲسِس؟ اولاد کۭتیاہ ٲسِس؟ 20 ٲسِس لڑکہٕ، باقٕے آسس کورِ۔ 20 ٲسِس لڑکہٕ، باقٕے آسس۔ بوٚڑ لڑکہٕ اوس، تٔمِس اوس ناو شیخ عبدالوہاب۔ سٲری پٔرِو رحمت اللہ۔ ییٚلہِ شیخ عبدالقادر جیلانی رحمت اللہ علیہ ووت ٲخری وقت، أمۍ اوٚن گوٚبُر برونٛہہ کُن تہٕ مُخاطب گوٚو پننِس بٔڑِس گوٚبرس، دوٚپنس، عليك بتقوى الله ولا تخف أحدا سوى الله ولا تعتمد إلا إليه وقل للحوائج إلى الله ولا تتكل إلا عليه. التوحيد، التوحيد، اجماع الكل۔ فتح ربانی کھوٗلِو، فتوح الغیب کھوٗلِو، پٔرِو پانہٕ۔ مہ تھٲیِو صرف مولوین تام، مہ تھٲیِو صرف علماہن تام۔ خود پڑھیے، خود سیکھیے اور خود اسلامی تعلیمات سے اپنے آپ کو بہرہ مند کیجیے، خود اپنے آپ کو ایجوکیٹڈ پیش کیجیے، خود پڑھنے کا کردار اور سیکھنے کا کردار پیش کیجیے۔ یہ دین آپ سے مطالبہ کرتا ہے کہ مجھے سیکھیے، مجھے پڑھیے اور مجھ پہ عمل پیرا ہو جائیے۔ یہ دین یہ نہیں چاہتا ہے کہ میں بس سننے والوں میں اپنے آپ کو پیش کروں۔ یہ دین چاہتا ہے کہ مجھے ہر کوئی سیکھے، میں ہر ایک کے لیے نازل ہوا ہوں، ہر ایک کے لیے میں نازل کیا گیا ہوں۔ میری میسج پرٹیکولر ونز کے لیے نہیں ہے، کسی خاص طبقے کے لیے نہیں ہے۔ مجھے سیکھنے کا کردار پیش کیجیے، چاہے باپ ہو، چاہے بیٹی ہو، چاہے بیٹا ہو، چاہے بھائی ہو، چاہے بہن ہو، چاہے گاؤں کا بڑا آدمی ہو، چھوٹا آدمی ہو، چاہے مزدور ہو، چاہے ملازم ہو، چاہے تاجر ہو، چاہے طالب علم ہو، چاہے کوئی استاد ہو، ہر ایک کو سیکھنے کا یہاں پہ کردار دکھانے کی ضرورت ہے۔ فرمونس، کھوٗژ میانہِ گوٚبرا صرف ربس۔ ولا تخف أحدا سوى الله، بیٚیہِ کھوٗژ نہٕ تس بغٲر۔ ولا تعتمد إلا إليه، یُتھ نہٕ تکیہ تہٕ بھروسہٕ کرکھ تس بغٲر کٲنٛسہِ، مےٚ چھُ کانٛہہ دِنہٕ وول۔ تکیہ تہٕ بھروسہٕ کٔرۍ زِ بس در دربارِ حضرت اللہ۔ وقل للحوائج إلا الله۔ گوٚبر میانیو، یُس تہِ حاجت پیٚیی، یُتھ نہٕ میانہِ قبرِ پٮ۪ٹھ یِکھ، یُتھ نہٕ آلو کرکھ یا شیخ سید عبدالقادر جیلانی شيئا لله، یُتھ نہٕ آلو کرکھ یا رسول أسۍ حض آیہِ فریادی، یُتھ نہٕ آلو کرکھ یا رسول بپاسِ حضرت ریشی۔ وقل للحوائج إلا الله۔ پنٕنۍ تمام حاجات مٔنٛگزِ در دربارِ حضرت اللہ۔ ولا تتكل أحدا سوى الله۔ یُتھ نہٕ کٲنٛسہِ پٮ۪ٹھ توکل کرکھ سوائے ذاتِ پاکِ حضرت اللہ۔ التوحید، التوحید، اجماع الکل، توحید رٔٹۍ مضبوٗطی سان۔ یِہوٚے چھُ اُمتُک اجماع۔ یِمو یہِ روٚٹ، تِم گٔے کامیاب۔ یِمو یہِ ترٛوو، تِم گٔے ناکام۔ حنفاء للہ غیر مشرکین بہ۔ یکرو بٔنۍزیو، مشرک بٔنۍزیو نہٕ۔ سورہ حج۔ ومن یشرک باللہ۔ ژیر پٔرِکھ مسلمان تھٲے یاد۔ ستو بڑیو گۄناہو منٛز گۄڈٕنیُک بوٚڑ الشرک۔ ومن یشرک باللہ، ییٚمۍ تہِ مسلمانن شرک کوٚر ربس سۭتۍ، چھو پتہ تٔمِس کیُتھ تاوان پیوٚو؟ یتھ جماعتس نجات، مسلمانن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ رب چھُ دپان، ہے تاوان زدہ، ہے خسارٕ زدہ، ہے نقصان زدہ۔ ومن یشرک باللہ فکأنما خر من السماء۔ تیُتھ تاوان پیوٚو، زن پیوٚو آسمان پتھر، زن لوٚگُس آسمان دب، پتہٕ کوٚت ووت؟ زٔمیٖنس پٮ۪ٹھ۔ فکأنما خر من السماء۔ وۄنۍ پیٚیاو تہٕ مۄکلیاو۔ فتخطفہ الطیر۔ پتہٕ آیس یِم جانور، یِمو نیوٗس دِگہِ دِگہِ ماز، یِمو نیوٗس دِگہِ دِگہِ، نیاو یِہس ماز۔ وۄنۍ یُس أڈجہِ کھوپُر روٗدُس، او تہوی بہ الریح فی مکان سحیق۔ امہِ پتہٕ تُجِس تیز ہوا پروردگارن، أمۍ نیوٗ أمۍ سُنٛد وجوٗدٕے غٲب کٔرِتھ۔ یُس قوم شرک کرن وول آسہِ، رب دپان وجوٗد روزٮ۪س نہٕ باقٕے، کچھ نہیں بچے گا، سب لٹ جائے گا، سب ختم ہوگا، کوئی بقا نہیں ہوگا، کٕہٕنۍ وجوٗد آسہِ نہٕ اتھ قومس۔ الشرک باللہ۔ دوٚیِم تہِ ونہو، ژیر ما گوٚو؟ مختصر کرٕ۔ دوٚیِم تہِ ونہو، والسحر۔ دوٚیِم بوٚڑ گۄناہ گوٚو یُس ہلاک کرِ، سُہ گوٚو جادو۔ کیٛاہ گوٚو؟ اتھ کیٛاہ جادو ناو؟ زانٛہہ سوٗنٛچمُت، زانٛہہ پوٚرمُت؟ عربن تھوو جادوہس سحر امہِ موٗجوٗب ناو، یہِ سحر چھُ کران تندرستس کمزور، مالدارس غریب، صحت مندس بیمار، خوشحالس بدحال۔ سحر چھُ اتھ امہِ موٗجوٗب ناو۔ یہِ چھُ کران صحت مندس بیمار۔ یہِ سحر چھُ اکھ خفیف بیٚیہِ باریٖک۔ یاد تھٲیزیو، اکھ لوٚت بیٚیہِ باریٖک۔ یہِ چھُ نظرِ گژھان، یوٚتام یہِ انسانس چھُ أنٛدرٕے نِوان کھوکھلہٕ کٔرِتھ، أنٛدرٕے نِوان۔ ییٚمِس تاوَن زدس یہِ بٮ۪مٲرۍ، یُس بدقسمت کٲنٛسہِ سحر کران، جادو کران، اگر شریعتٕچ آسہِ بالادستی، اگر شریعتُک آسہِ نفاذ، اگر اسلامس آسہِ طاقت، اگر پتہٕ نوٚن گژھِ، ژیرٕ پوٗرِس منٛز چھُ کانٛہہ جادو کران، ویٖرِس منٛز چھُ کانٛہہ جادو کران، یا بیٚیہِ کُنہِ جایہِ چھُ کانٛہہ جادو کران، شریعت چھُس ونان أمِس چھُ اکوے سزا، یہِ گوٚو قتل کرُن۔ یہِ گوٚو کیٛاہ کرُن؟ قتل کرُن۔ میانیو عزیزو، میانیو رفیقو، میانیو عزیزو، از چھِ یہِ بٮ۪مٲرۍ عام۔ از چھِ 90% بٮ۪مارِ جادو کہِ وجہ۔ وۄنۍ اوس اتھ علاج، مگر سُہ چھُے نہٕ مسلمان اپناوان۔ مسلمانس اوس وننہٕ آمُت، یِم زن صُبحن چھی کلمات، شامن چھی کلمات، تِم تھٲیزِ وِردِ زُبان۔ ییٚمِس شک گژھِ میٲنِس گرس منٛز چھُ جادو، علامت کیٛاہ چھس؟ أمِس گۄبہِ کلہٕ، یا یی نہٕ أمِس نِندٕر، یا یِیَس زیادٕ نِندٕر۔ أمِس آسہِ ہنٛگہٕ منٛگہٕ گژھان خانٛدارنہِ سۭتۍ لڑٲے، نیٚچوِس سۭتۍ لڑٲے۔ أمِس آسہِ بعضے ہنٛگہٕ منٛگہٕ گژھان بے برکت۔ زیٖنِتھ تہٕ میٖنِتھ آسہِ نہٕ أمِس برکت۔ أمِس آسہِ اَکہِ دۄہ آسان اکھ مسلہٕ، بیٚیہِ دۄہ آسان بیٛاکھ مسلہٕ۔ یہِ وٕچھ خواب، خوابس منٛز وٕچھ یہِ زن گگر، سرف۔ خوابس منٛز وٕچھ یہِ زن پہاڑٕ پٮ۪ٹھ پنُن پان ڈُلہٕ وسان۔ یہِ وٕچھ خواب، یہِ آسہِ زن ہواہس منٛز اُڑان۔ یہِ وٕچھ خواب، أمِس آسہِ خوابس منٛز زن کانٛہہ نِوان، اللہ بچٲیِن، اللہ بچٲیِن، جسمس ماز نوٗچِتھ۔ یہِ تہِ چھُ سحرُک اکھ اثر۔ فرمووُکھ، ییٚمِس باسن یِم علامت، سُہ کیٛاہ کرِ؟ سُہ پٔرِن صُبحن فجرٕ پتہٕ 700 لٹہِ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل۔ سُہ تھٲیِن پننِس گرس منٛز صُبحن تہٕ شامن سورہ بقرہ جٲری۔ کیٛاہ تھٲیِن؟ سورہ بقرہ جٲری۔ نسخہٕ دِمہو بہٕ نیران نیران۔ سُہ پٔرِن پرٛٮ۪تھ نٮ۪مازِ پتہٕ الحمد شریف اکہِ لٹہِ، آیت الکرسی اکہِ لٹہِ، سورہ بقرٕکۍ ٲخری زٕ آیہِ اکہِ لٹہِ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیات اکہِ لٹہِ۔ صُبحن تہٕ شامن پٔرِن قل یا ایھا الکافرون اکہِ لٹہِ، قل ھو اللہ احد، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ فجرن تہٕ مغربن پٔرِن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، باقی نمازن منٛز پٔرِن اکہِ اکہِ لٹہِ۔ امہِ سحرٕ کہِ اثرٕ نِش دِیس نجات ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، یِم چھِ ستھ گۄناہ۔ اگر کُنہِ ساتہٕ بیٚیِس اجتماعس منٛز موقعہٕ آو، پانٛژھ روٗدۍ باقٕے، تِم کرو بیٚیِس اجتماعس اندر۔ البتہ از اگر یژھان چھِو تُہۍ پننٮ۪ن گرن منٛز توحیدُک بول بالا، امہِ سحرٕ نِش نجات، تیٚلہِ کٔرِہُکھ پنٕنۍ مسجد تہٕ درسگاہ آباد۔ کٔرِہُکھا؟ کٔرِہُکھا؟ یتھ بستی منٛز تلاوت گژھِ، یتھ بستی منٛز صبحن باجماعت نمازِ فجر پرنہٕ، اتہِ آسن نوجوان حٲضِر، اتہِ آسن بُزرگ حٲضِر، تتھ بستی چھُ صبحٲے رب کران پننہِ رحمتُک نزول۔ یم علاقس منٛز دارالعلوم آسہِ آباد، تتھ علاقس چھُ رب زحمت نِش بچاوان۔ کمہِ نِش؟ زحمت نِش بچاوان۔ تتھ علاقس چھُ رب خستہٕ حٲلی نِش بچاوان۔ تتھ علاقس چھُ رب نحوست نِش بچاوان۔ یس گرن منٛز از نحوست، تمہِ نِش چھِ بچان، ییٚلہِ علاقس منٛز درسگاہ آسن آباد۔ اسہِ چھُ اللہ تعالیٰ ہن کوٚرمُت احسان۔ ہو، یہِ چھُ اکھ گوٚبُر تۄہہِ دٔچھنہِ طرفہٕ۔ یہِ چھُ یتھ علاقس دیُتمُت جمعیت اہل حدیثن تیار کٔرِتھ، میون گوٚبُر اکھ۔ منٛزس تہِ چھِ، مےٚ پیٚیہِ وُنۍ نظر، منٛزس تہِ چھُ بیٛاکھ کُس تام۔ یِتھی چھِ اَسہِ دِتمٕتۍ قومس وُنیُک تام 550 عالم۔ کۭتیاہ؟ 550۔ تہٕ بچی یِم زن چھِ، تِم چھِ اَسہِ دِژمٕژ ضلع اسلام آباد پٮ۪ٹھ وُنیُک تام قریباً 90۔ ٹوٹل چھِ اَسہِ دِژمٕژ بچی عالمہ قومس وُنیُک تامتھ 350 پٮ۪ٹھ 400۔ وۄنۍ چھِ أسۍ یژھان قومس ہتن منٛز دِنۍ حفاظ، یِم 30 پارٕ تھاین پننِس سیٖنس منٛز محفوٗظ۔ پتہٕ اگر ژےٚ کُنہِ ساتہٕ اثر آسی باسان، اگر سُہ بچہِ چٲنِس علاقس منٛز یِتھ یہِ قرآنِ مجیٖد پرنایہِ، ژےٚ کری یِمو اثراتو نِش انشاءاللہ نجات عطا پروردگار۔ یہِ حافظ بناوُن چھِ چٲنۍ کٲم۔ یہِ حافظ بناوٕنۍ۔ کتھ تھٲیزِ یاد نیران نیران۔ عبداللہ ابن مبارک، سٲری پٔرِو رحمت اللہ، یہِ اوس بوٚڑ مٔہنیوٗ۔ أمِس ٲس نہٕ زیننٕچ ضروٗرت، مگر أمِس کٔرمٕژ ؤریَس ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ أکِس حصس اوس یہِ حج کران، تیٚلہِ ٲسۍ لگان 4 رٮ۪تھ، 5 رٮ۪تھ حج کرنس۔ أکِس حصس منٛز کیٛاہ اوس کران؟ بیٚیِس حصس منٛز اوس پرناوان، درسِ حدیث دِوان۔ بیٚین 4 رٮ۪تن اوس یہِ مٔزوٗرۍ کران۔ أمِس پرٛژھُکھ، "ژےٚ چھُے نہٕ ضروٗرت مٔزوٗرۍ کرنُک کینٛہہ، ژٕ چھُکھ آسوٗدٕ حال کوٚرمُت رۄبن، کٔرنیو پننہِ ڈیرٕ سیر پروردگار۔ تُہنٛدٮ۪ن اولادن کٔرِن آباد، میانٮ۪ن اولادن تہِ کٔرِن آباد۔ مہ تھٲینو پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔" یِم ہم تہٕ غم ہٮ۪تھ چھِو آمٕتۍ، تِمو تمام ہمومو تہٕ غمومو نِش دیٖنو نجات۔ آمین۔ فرمونکھ، "نہ، مےٚ چھُ مٔزوٗرۍ کرٕنۍ، مےٚ چھُ تجارت کرُن 4 رٮ۪تن۔" کیازِ؟ فرمونکھ، علماء چھِ، علماہن چھِ ذمہٕ دٲری، مےٚ چھِ ذمہٕ دٲری تِمن متعلق، تِم کھیاوٕنۍ، تِم چاوٕنۍ، تِہنٛدٮ۪ن ضروٗریاتن ہُنٛد انتظام کرُن۔ یِم حفاظ چھِ آسان دارالعلومن منٛز پران، یِم کھیاوٕنۍ چاوٕنۍ، یِم تتہِ رٕتۍ پٲٹھۍ تھاوٕنۍ، یہِ چھِ تُہنٛز تہٕ میٲنۍ ذمہٕ دٲری۔ از تھاوہوکھ أسۍ یِم بچہِ تِتھِس دارالعلومس منٛز، ییٚتہِ یِمن دۄہل تہِ آسہِ خوشی سان گُزران تہٕ روتل تہِ آسہِ خوشی سان گُزران۔ گرن منٛز چھُ حمام سارنٕے قریباً، یِم نٔے مکان وۄنۍ بناوان چھِ۔ اگر نہٕ حمام، توتہِ چھُ اے سی، اگر نہٕ اے سی، توتہِ چھِ کمل، اگر نہٕ کمل، توتہِ چھِ کانٛگٕر۔ یُس یہِ دارالعلومس منٛز یِتھ پٲٹھۍ آسہِ پننہِ گردن کران۔ الف لام میم ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ أمِس چھُ پٮ۪وان وۄتھُن 4 بجہِ۔ کٔژِ بجہِ؟ یِہوٚے کلاس چھُ روزان أمِس 6:30 تام، 7 بجے تام۔ ییٚلہِ زن چون تہٕ میون نیٚچوٗ چھُ آسان کھرٛۄکھ کڑان۔ کیٛاہ چھُ آسان کڑان؟ یہِ چھُ کڑان 4 بجہِ پٮ۪ٹھ 6:30 تام۔ ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ پتہٕ ییٚلہِ یہِ یِوان چھُ مسجد منٛز، رٮ۪تس کران امامت، پتہٕ چھِ ژٕ دِوان 8000۔ تہٕ گٮ۪وَن وول چھُ یِوان کورِ ہٕنٛدِس تہٕ نیٚچی ہٕنٛدِس خانٛدرَس پٮ۪ٹھ اَنان راتَس، تٔمِس چھُکھ دِوان 30,000۔ أمِس کۭتِس کالَس چھُکھ رٮ۪تَس دِوان؟ کیٛاہ چھِ دِوان گٮ۪وَن وٲلِس؟ 30,000، 50,000۔ قوم چھا آباد کِنہٕ غٲر آباد؟ از کرہون أسۍ پنُن مدرسہٕ آباد، کرہون نا؟ یِم پننہِ کلٕچ یہِ حرکت چھِ پیش کران، قرآن حفظ کران، تِم کرہوکھ آباد۔ ؤتھِو، ییٚمِس یہِ طاقت آسہِ، 1000، 5000، 2000۔ از چھُ اَسہِ قریباً ٹارگیٹ یتھ تحصیلس منٛز حوالہٕ، أکِس ؤریس منٛز دِمو أسۍ 20 حافظ تۄہہِ تیار کٔرِتھ۔ دٔپِو انشاءاللہ۔ تِم 20 حافظ تیار کرنس منٛز چھِ تُہنٛز تہٕ میانہِ معاونتٕچ ضروٗرت۔ گۄڈٕ کرٕ بہٕ، پتہٕ کٔرِو تُہۍ۔ 1000، 500، ییٚمِس یہِ طاقت آسہِ، اللہ تعالیٰ کَرِوٕ پننِس خیر و برکتس اندر جاے۔ سٲری کٔرِو امہِ خٲطرٕ پنُن پان وفادار پیش۔ رۄب کَرِوٕ پننِس رحم و کرمس اندر جاے، رۄب کَرِوٕ پننِس فضل و احسانس اندر جاے۔ یہِ گام چھُ انتہٲئی زیادٕ با ادب، حساس تہٕ بیدار۔ یہِ علاقہٕ چھُ انتہٲئی حساس تہٕ بیدار۔ یتھ علاقس منٛز یِم مسلمان چھِ، تِمن چھِ اللہ تعالیٰ ہن پنٕنۍ یٲری کٔرمٕژ، پنٕنۍ یاوری کٔرمٕژ۔ یِمن چھنہٕ میانہِ زیادٕ وننٕچ ضروٗرت کینٛہہ۔ سٲری مسلمان کرن وٕنکیٚنس با ادب تہٕ با وفا پنُن پان پیش۔ پانٛژھ شےٚ نفر وۄتھن تھوٚد صفو منٛز، یِم صفن اندر امہِ یُس زن اسہِ تحفیظ القرآن رتھِ برٛونٛہہ چھُ چلان، ییٚتہِ أسۍ انشاءاللہ 5000، الحمدللہ رب العالمین، یہِ کرہون أسۍ انشاءاللہ العزیز، یہِ مدرسہٕ آباد سانٮ۪ن گرن کرِ آباد ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ بیٚیہِ چھِ ییٚتہِ مشتاق احمد ماگرے اپنے والدہ کی دعائے مغفرت کے لیے 500 روپیہ، محمد یونس دعائے شفا خٲطرٕ، بیٚیہِ چھِ کستام میٲنۍ کوٗر دعائے مغفرت خٲطرٕ 500، تہٕ بیٚیہِ چھِ بیٛاکھ جاوید کستام میٖر، یِم چھِ 500 دِوان۔ اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے، یِم گُزریمٕتۍ، یِہٕنٛز قبر کٔرِنۍ پرنور، لحد کٔرِنکھ پرنور، یِم بیمار تِمن کٔرِنۍ شفائے کاملہ، تِمن کٔرِنۍ شفائے عاجلہ۔ اللہ تعالیٰ کٔرِنۍ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ 500 یہِ پنُن گوٚبُر دِوان، اللہ تعالیٰ کٔرِنۍ یِہٕنٛدۍ حاجات تہِ روا۔ رب العالمین کٔرِنۍ ژیرٕ پوٗرِس تہِ آباد، کُٹہارس تہِ آباد، تمام یِم میٲنۍ گوٚبٕرۍ بے روزگار، یِمن کٔرِنۍ رُت روزگار۔